السلام علیکم۔ بازرٕ سبزی وٲلِس وٕچھِم یِم خوٗبصوٗرت رازما، یِمن چھِ أسۍ انگریزی پٲٹھۍ ونان کرینبیری بینز۔ یِمن منٛز چھِ واریاہ مقدارس منٛز آسان پروٹین، کاربوہائیڈریٹس تہٕ ڈایٹری فائبر۔ رازما قٕسمو منٛز چھِ یِم ساروی کھۄتہٕ خوٗبصوٗرت تہِ آسان تہٕ مزٕدار تہِ گژھان۔ پٔکِو کرو شروٗع۔ بازرٕ أنۍ مےٚ یِم کرینبیری بینز اوٚڑ کِلوٗ۔ اوٚڑ کِلوٗ آو مےٚ 50 رۄپیَن تہٕ اَتھ سۭتۍ دِتۍ أمۍ یہِ دانہِ وَل تہِ سۭتۍ۔ دانہِ وَل پیوٗنٛت تُل مےٚ تھوٚد تہٕ یِم زَن ہٮ۪مبہٕ چھِ، یِمو منٛز کَڑو أسۍ رازما نٮ۪بَر۔ تُہۍ چھِو وٕچھان، یِم چھِ یِمَے ٹھوٗلہٕ رازما ہِش، واریاہ خوٗبصوٗرت تہٕ واریاہ مَزٕ چھُ یِمَن گژھان رٔنِتھ۔ ییٚلہِ یِم رازما آسان اَسہِ رَننہِ، یِمَن سۭتۍ ہٮ۪کو أسۍ ماز تہِ ترٛٲیِتھ تہٕ کۄکُر تہِ ترٛٲیِتھ یا ژھڑے تہِ رٔنِتھ۔ أسۍ رَنو آز یِم ژھڑے، گنٛڈٕ پیوٗنٛتاہ ترٛاووس سۭتۍ تہٕ پھٔلۍ کٔڑِتھ تھٲے مےٚ یَتھ چھانہِ منٛز یِم، تہٕ یِمَن کَرو أسۍ آبہٕ گرٛایہِ زٕ ترٛےٚ، تھاووکھ چھٔلِتھ چھُکِتھ اَصٕل پٲٹھۍ۔ یُس یہِ اَمیُک دٮ۪ل چھُ، یہِ ژھٕنو نہٕ أسۍ ضایع کٔرِتھ کینٛہہ، اَتھ کَرو أسۍ نیُک نیُک۔ اَسہِ چھِ گَرِ کمپوزِٹ پِٹ، یعنی ؤرمی کمپوز پِٹ تھوٚومُت تیار کٔرِتھ، تہٕ أتھۍ منٛز چھِ یِم ترٛاوان أسۍ سٲری سبزی دٮ۪ل۔ رازما تھایہِ اَسہِ چھٔلِتھ چھُکِتھ، تہٕ وۄنۍ لاگو أسۍ سیُن رَنُن۔ تہٕ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ، تہٕ اَتھ منٛز ترٛٲے مےٚ تِلہٕ کرٛیٚنٛڈ زٕ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران۔ تہٕ تیٖل گرم گٔژھتھٕے ترٛٲو مےٚ اَتھ منٛز گنٛڈٕ اوٚڑ نیُک نیُک کٔرِتھ تہٕ بیٚیہِ کینٛہہ رۄہنہٕ پھٔلۍ۔ تہٕ گنٛڈٕ تہٕ رُہن تَلو أسۍ ییٚتھۍ تِلَس منٛزٕے۔ اَمہِ پَتہٕ ترٛاوو أسۍ یِم رازما کرینبیری بینز اوٗرۍ أتھۍ تہٕ لاگو أسۍ یِم ییٚتھۍ گنٛڈَس سۭتی تیار کَرٕنۍ۔ گنٛڈَس سۭتی تَلہوکھ أسۍ تیوٗت کال یِم، یوٗت کال یِم تھوڑا سا لایٹ براوُن ہی گژھن۔ اگرے اَسہِ ماز آسہِ ترٛاوُن اَتھ سۭتۍ، یِتھَے کٔنۍ ترٛاوو أسۍ ییٚتی یَتھ ماز تہٕ دِموس أتھۍ سۭتی تٔلِنۍ۔ تہٕ تٔلِنۍ لٔگِتھ ترٛاوو أسۍ یَتھ یہِ ٹماٹر چمچہٕ اکھ۔ یہِ چھُ ٹماٹر تیار کٔرِتھ، مطلب ٹماٹرس چھِ ژیٚٹِنۍ بنٲومٕژ اَسہِ۔ اَمہِ پتہٕ تُل مےٚ اَمی ژیٚٹنہِ منٛز اکھ چمچہٕ، یہِ ترٛوو مےٚ أتھۍ منٛزٕے۔ تہٕ کرو أسۍ یہِ ٹماٹر یِمنٕے رازماہن سۭتی تیار۔ تیار گٔژھِتھ ترٛاوو أسۍ وۄنۍ یَتھ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس بٲدیان پاوڈر چمچہٕ اکھ، وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ اکھ تہٕ بیٚیہِ ۂکھۍ وۄزٕلۍ مرژٕوانٛگن زٕ ثوبتی۔ تہٕ یہِ مسالہٕ تَلو أسۍ ییٚتھۍ رازماہن سۭتۍ تہٕ کرہون أسۍ یہِ مِنٹس کھنٛڈس تیار۔ یہِ چھُ پوٗرٕ پٲٹھۍ کَسُن تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ آب۔ آب ترٛاوٕ بہٕ ییٚتٮ۪ن 1.5 لیٖٹر یَتھ۔ زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، تِکیٛازِ یہِ چھُ اَسہِ تھاوُن خۄشکٕے خۄشکٕے۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ اکھ۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ پٮ۪ٹھٕ تھاوو أسۍ ڈھکنہٕ بنٛد کٔرِتھ، دِمہوس 6 ٹُو 7 سیٖٹی۔ 6 ٹُو 7 سیٖٹی لٔگِتھ کھولو أسۍ یَتھ ڈھکنہٕ۔ وٕچھِو حظ، رازما چھِ سانہِ تیار، رازما تہِ چھِ سیٚنیمژٕ، بیٚیہِ روٗدُس رَس قطرٕ ہن تہِ لٲرِتھ۔ وٕچھِو حظ، کِژھ خوٗبصوٗرت تہٕ مَزٕدار رازما بَنے اَسہِ۔ اَمہِ پَتہٕ نیوٗ مےٚ یہِ بانہٕ، ییٚتھۍ بانَس منٛزٕے پھِرہوکھ أسۍ یِم۔ واریاہ خوٗبصوٗرت، بَچَن چھِ یِم واریاہ پَسنٛد۔ تُہۍ بَنٲیزیو بَچَن خٲطرٕ، تُہۍ ہیٚکِو تِمَن یہِ لنٛچَس منٛز تہِ سۭتۍ دِتھ۔ أسۍ کھٮ۪مو یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ۔ پٮ۪ٹھٕ تھاووس یہِ دانہِ وَل پیوٗنٛتاہ تہِ سجٲیِتھ۔ تہٕ کھٮ۪مو أسۍ گَرِکۍ سٲری بٲژ یہِ بَتَس سۭتۍ۔ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک رازما سیُن پَسنٛد آمُت۔ تُہۍ تہِ أنۍزیو، تُہۍ تہِ بَنٲیزیو تہٕ کھٮ۪نٲیزیوکھ سٲری۔ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔